راز روٗدُم دِلس اندر مےٚ روپوش، فاش کرنس چھُما عذاب یکھنا۔ صلی اللہ علیک یا رسول اللہ وسلم۔ خلوتن چانی کوٚر عاشقن سور، مگر ٹاٹھہِ نبیا سور چھُم للوُن عذاب یکھنا۔ صلی اللہ علیک یا رسول اللہ۔ جایہِ جایہِ دِتِم وۄنۍ مےٚ لال، آیہِ آیہِ پٔرم کتاب یکھنا۔ صلی اللہ علیہ۔ لال رویس کرے بہٕ پوپرٕنۍ۔ آسہِ نا یتھ جماعتس نصیبس، کرنا یہِ جماعت نبی صٲبُن دیٖدار۔ یا رسول اللہ، از دی یتھ جماعتس دیٖدار۔ یِمن بٔڑۍ بٔڑۍ آرزو تمنا، ٹاٹھہِ نبیا دِتکھ دیٖدار۔ یِم مکۃ المکرمہ حٲج صٲب یِہُس درٛٲمٕتۍ، مولا واتناوتکھ بسلامت، کرناوتکھ تِم تہِ نبی سُنٛد زیارت۔ مولا بُلاوتن یہِ سٲرٕے جماعت مکہ، بُلاوُن سٲرٕے جماعت مدینہ۔ لال رویس کرے بہٕ پوپرٕنۍ، مگر لولہٕ باغٕکۍ جرے گۄلاب یکھنا۔ صلی اللہ علیک یا رسول اللہ۔ سٲری اتھٕ نٮ۪بر کٔرِتھ سانہِ ذمہٕ وار یا رسول اللہ، سون کر حظ چار یا مولا۔ یتھ جماعتس نارس گلزار، یتھ علاقس نارس گلزار، یِم در مجلس بیمار تِمن شفا، یِم بے اولاد تِمن اولاد، یِم قرض دار تِمن قرضس ادا، باغ والٮ۪ن یٲری، یتھ علاقس یٲری، کورِ مالٮ۪ن پردٕ پوشی، حٲضرن کر دستگیری، کاربار کرن والٮ۪ن یٲری، تجارت پیشن یٲری، یتھ جماعتس یٲری، دکاندار پیشن یٲری، از غریبن یٲری، مزدور پیشن یٲری، ییٚمہِ علاقٕکۍ تمام نوجوان آباد، یِم بزرگ آباد، ماجہِ بیٚنہِ آباد، خدایا، یِم طالب علم کرُکھ کامیاب، دینی دنیٲیی طالب علم کامیاب۔ خدایا، سٲنِس نارس گلزار، ملکہِ کشمیر کِس نارس گلزار، مولا، یِم قٲدن منٛز مسلمان تِم آزاد، سون استاد تہِ کرُن آزاد، یہِ جماعت کرُن غمو منٛز آزاد۔ مولا، کر نارس گلزار، عطا کر رزقٕچ برات، عطا کر روزگارٕچ برات، امن و امان کر عطا۔